یہِ ژامَن تھٲو مےٚ یَپٲرۍ کِنۍ نٔکرِتھ، اَتھ کَرِ مےٚ لۄکچہِ لۄکچہِ مۄچہِ مۄچہِ کھٔنٛجۍ۔ یِم چھِ ہوٚکھۍ ٹماٹر، اَتھ چھِ تھوڑا یہِ کرٛیٚہنیٛار، یہِ کَڑوس نٮ۪بَر، پَتہٕ ترٛاوو آبَس منٛز۔ گَنٛڈٕ آے اَصٕل پٲٹھۍ وۄزٕلۍ، اَتھ منٛز ترٛوو مےٚ یہِ ٹماٹر مۄٹھ کھٔنٛڈ۔ یِمَن چھِ اَصٕل پٲٹھۍ دیُت مےٚ یِمَن گَس، وۄنۍ ترٛوو مےٚ آبہٕ چونٛچہٕ اَتھ منٛز۔ مصالہٕ ترٛوو مےٚ یِمَن منٛز، وۄنۍ ترٛٲو مےٚ اَتھ منٛز سٲرٕے ژامَن، یُس تہِ مےٚ ژامَن تٔلِتھ ٲس تھٲومٕژ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ سٲری چھِ آز بٮ۪مار، آز چھُ ساروِیَن تۭر، تَپھ، اَڑٕ دَگ، زُکام۔ گَرِکیو دَپے، آز رَنو ٹماٹر تہٕ ژامَن۔ مےٚ ووٚنمَس، آز لَگَن نہٕ نیٚبرِم ٹماٹر کینٛہہ، اَسہِ چھِ کینٛہہ ٹماٹر ہَچہِ تھایمَژٕ ہۄکھنٲیِتھ، تِمَے ترٛاوو آز ژامنہِ سۭتۍ۔ یِم ٹماٹر ہَچہِ چھِ ہۄکھنٲیِتھ تھایمَژٕ، اَڑٮ۪ن ٹماٹرَن چھُ زیادٕ تاپھ لوٚگمُت، یِمَن چھُ تھوڑا کرٛیٚہنیٛار لوٚگمُت۔ یہِ کرٛیٚہنیٛار تُلو أسۍ یِمَن تھوٚد۔ یِم ٹماٹرَن کیٛازِ چھِ کرٛیٚہنیٛار لَگان؟ یِم چھِ آسان نَتہٕ آسان زیادٕ پٔپۍ، نَتہٕ چھِ آسان زیادٕ نیٖلۍ۔ تہٕ یہِ کرٛیٚہنیٛار تُلوکھ تھوٚد، ترٛاووکھ پَتہٕ گرم آبَس منٛز۔ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ ٹماٹر تہٕ ژامَن کِتھ پٲٹھۍ رَنہٕ بہٕ۔ یہِ باسی نہٕ یِم کیٛاہ چھِ ٹماٹر ہَچہِ کِنہٕ یِم چھِ نیٚبرِم ٹماٹر، مطلب بازرٕکۍ ٹماٹر۔ یِمَن ترٛوو مےٚ گرم آب پٮ۪ٹھ۔ یِم تھاوو وۄنۍ ڈَکَن کم سے کم 10-15 مِنٹ، یوٚتام یِم نرم گژھن۔ توٚتام چھِ یَپٲرۍ کِنۍ مےٚ یہِ ژامَن تھٲومٕژ۔ اَتھ دِمہٕ نہٕ بہٕ آز لیٚدٕر بۄہ کینٛہہ۔ گَرِکیو دوٚپُکھ، آز تَل یِتھَے پٲٹھۍ، کیٛازِ لیٹ تہِ گوٚو واریاہ۔ بَتہٕ کھٮ۪نُک ٹایم تہِ ووت تہٕ گَرِکیو دوٚپُکھ، گۄڈٕ کَر ژٕ جلدی جلدی یہِ تیار تہٕ اَمہِ پَتہٕ کھٮ۪مو بَتہٕ۔ اَتھ دِمہٕ نہٕ بہٕ لیٚدٕر بۄہ کینٛہہ، یہِ شیرٕ بہٕ یِتھَے پٲٹھۍ فرٛاے کٔرِتھ۔ یَپٲرۍ گوٚو تیٖل تہِ گرم، اَتھ منٛز ترٛاوٕ بہٕ یہِ ژامَن، شیرٕ بہٕ تٔلِتھ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ موسم گوٚو چینج، نہ چھُ شیٖن پٮ۪وان، نہ چھُ روٗد پٮ۪وان، تَمہِ موٗجوٗب چھِ سٲری بٮ۪مار۔ گَرِکیو دَپیو، بازرٕکۍ ٹماٹر اَنو، تٔتھۍ سۭتۍ ترٛاوو ژامَن۔ مےٚ ووٚنمَس، نہ، اَسہِ چھِ ٹماٹر ہَچہِ تھایمَژٕ ہۄکھنٲیِتھ گاڈَن خٲطرٕ، آز کَرو تِمنٕے سۭتۍ ٹرٛاے، تِمنٕے سۭتۍ ترٛاوو آز ژامَن، وٕچھو سۄ ٹماٹر تہٕ ژامَن کِژھ گژھِ۔ یَپٲرۍ کِنۍ مۄکلو مےٚ ژامَن تہِ تٔلِتھ، تھوٚو مےٚ یَتھ یہِ پلیٹَس منٛز یَپٲرۍ کِنۍ۔ یَتھ منٛز اوٚڑ تیٖل کوٚڑ مےٚ نٮ۪بَر، اوٚڑ تیٖل چھُ أتھۍ منٛز۔ اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ، یوٚتام گَنٛڈٕ اَصٕل وۄزُل گژھِ۔ تَمہِ پَتہٕ چھِ ٹماٹر ہَچہِ یِم چھِ، یِم چھِ آبَس منٛز تھٲومٕتۍ، وٕچھ، یِم چھِ نرمیمژٕ۔ یِم چھِ تُلٕنۍ وۄنۍ اَمہِ منٛز چیٖرِتھ، ترٛاوٕنۍ چھِ تٔلنَس پٮ۪ٹھ۔ پَتہٕ چھِ یِمَن پانَے گَس لَگان، کیٛازِ یِم چھِ آسان آبَس منٛز نرمیمژٕ۔ زیادٕ پَہنَس چھِ یِم گاڈَن پٮ۪ٹھ لَگان، گاڈَن پٮ۪ٹھ چھِ واریاہ زیادٕ مَزٕ لَگان یِمَن۔ مےٚ دوٚپ گَرِکٮ۪ن، آز شیرو یِمَے رٔنِتھ۔ یِم چھِ چیٖرِتھ تُلٕنۍ، بیٚیہِ تہِ ما آسہِ کینٛہہ کرٛہُن ٹماٹر اَتھ، یہِ تہِ کَڑوس پَتہٕ نٮ۪بَر، گۄڈٕ تُلو یِم چیٖرِتھ۔ آب چھُ یِمَن وارٕ نٮ۪بَر کَڑُن۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ گَنٛڈٕ تہِ آو اَصٕل، یِم ٹماٹر ترٛاوو أتھۍ منٛز، یہِ چھُ مےٚ چیٖرِتھ تھوٚومُت، یہِ آسیو تۄہہِ وٕنہِ باسان مےٚ کِتھ پٲٹھۍ چیٖرۍ یِم۔ یِم ترٛاوو تٔلنِس پٮ۪ٹھ۔ پَتہٕ چھُ یِمَن مصالہٕ سورُے سۭتی ترٛاوُن، یوٗتاہ یِم تھوڑا خۄشِک گژھن، پَتہٕ چھُ لاگُن یِمَن گَس دیُن۔ یِم تہِ چھِ تِتھَے پٲٹھۍ ٹماٹر گژھان، یِتھ پٲٹھۍ أسۍ بازرٕ چھِ اَنان نیٖلۍ نیٖلۍ ٹماٹر۔ تھوڑا بہت چھُ یِمَن پھیُر دیُن۔ یِتھَے پٲٹھۍ چھُ مِکس کَرٕنۍ۔ وۄنۍ ترٛاوو گۄڈٕ مصالہٕ، پٮ۪ٹھ تھاووکھ ڈَکَن پٮ۪ٹھ، تَمہِ پَتہٕ دِمو یِمَن گَس۔ رُہُن چمچہٕ اوٚڑ ترٛوو مےٚ اَتھ منٛز، زیادٕ نہٕ کینٛہہ، کَمی۔ بیٚیہِ ترٛاوو نُنہٕ چمچہٕ اَکھ زٕ۔ بیٚیہِ ترٛاوو لیٚدرِ چمچہٕ اَکھ ڈۄڈ اَتھ منٛز۔ بیٚیہِ ترٛاوو مرژٕوانٛگَن چمچہٕ زٕ ترٛےٚ۔ ٹماٹرَن منٛز گژھِ مرژٕوانٛگَن تھوڑا زیادَے پَہنَس ترٛاوُن۔ أسۍ چھِ ٹماٹرَن مرژٕوانٛگَن ترٛاوان تھوڑا زیادَے، زیادٕ تہِ نہٕ کینٛہہ تہٕ کَم تہِ نہٕ کینٛہہ، مطلب درمیانَس منٛز چھُ أسۍ ترٛاوان۔ وۄنۍ تھاوو 10-15 مِنٹَن خٲطرٕ اَتھ ڈَکَن پٮ۪ٹھ، پَتہٕ دِمو گَس۔ وۄنۍ وٕچھِو تُہۍ، ماشاء اللہ، ڈَکَن اوس اَتھ پٮ۪ٹھ تھوٚومُت مےٚ، وۄنۍ تُل مےٚ ڈَکَن تھوٚد، یِمَن لوٚگ گَس لَگنہِ۔ تۄہہِ آسیو نہٕ باسٲنی کہِ یِم چھا بازرٕکۍ ٹماٹر کِنہٕ یِم چھِ ٹماٹر ہَچہِ ہۄکھنٲیِتھ، یِم پَنٕنۍ گَرچہِ چھِ آسان۔ یِمَن لَگہِ اَصٕل پٲٹھۍ گَس۔ تَمہِ پَتہٕ چھِ ترٛاوان یِمَن آبہٕ چونٛچہِ، ڈۄڈ چونٛچہِ منٛز، یَتھ منٛز ژامنہِ پاکھ لَگہِ۔ گَس تہِ لوٚگ یِمَن اَصٕل پٲٹھۍ، وۄنۍ ترٛوو مےٚ کَمٕے آبہٕ قطرہ قطرہ اَتھ۔ کوٚر مےٚ یہِ مِکس اَصٕل پٲٹھۍ۔ ٹماٹر ہَچَن تہِ چھِ اَصٕل پٲٹھۍ گَس لَگان، یِتھ پٲٹھۍ اَسہِ نیٖلٮ۪ن ٹماٹرَن چھِ گَس لَگان، یِم اَسہِ مارکیٹَس منٛز چھُ میلان۔ ییٚلہِ کانٛہہ تہِ سیُن اَصٕل پٲٹھۍ یی رَننہٕ، دِلہٕ سان یی رَننہٕ، ہر کانٛہہ سیُن چھُ اَصٕل گژھان۔ سُہ چاہے خۄشِک سبزی ٲسِن، سُہ چاہے پنٛنہِ وارِ ہٕنٛز سبزی ٲسِن، سُہ چاہے مارکیٹٕچ سبزی ٲسِن۔ وۄنۍ لوٚگ ٹماٹرَن اَصٕل پٲٹھۍ گَس۔ تۄہہِ آسیو باسان ٹماٹر کۭتیٛاہ اَصٕل گٔے، یِم چھا باسان ٹماٹر ہَچہِ کِنہٕ یِم چھِ آسان بازرٕکۍ ٹماٹر۔ وۄنۍ ترٛٲے مےٚ سٲری ژامَن أتھۍ منٛز، کَروکھ مِکٕس یِم اَصٕل پٲٹھۍ، بیٚیہِ ترٛاوَس مصالہٕ اَکھ زٕ منٛز، زیادٕ مصالہٕ نہٕ کینٛہہ، کیٛازِ ٹماٹر گژھِ نہٕ زیادٕ مصالہٕ یُن ترٛاونہٕ بِلکُل تہِ کِہیٖنۍ نہٕ۔ اَتھ منٛز ترٛاوٕ بہٕ بٲدیان پوڈَر ییٚتِس، بیٚیہِ نہٕ کِہیٖنۍ نہٕ۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب۔ بیٚیہِ تہِ اگر تِمَن آسہِ یِتھَے پٲٹھۍ ہوٚکھۍ ٹماٹر گَرِ، پَتہٕ رَنَن ٹماٹر تہٕ ژامَن، پَتہٕ لَگہِ تِمَن پانَے پَتہ یہِ ریسِپی کۭژاہ ایٖزی تہٕ بیٚیہِ کۭژاہ ٹیسٹی چھِ گژھان۔ وۄنۍ ترٛوو مےٚ یَتھ منٛز یَپٲرۍ کِنۍ بٲدیان پوڈَر اَکھ چَمچہٕ۔ اَکُے مصالہٕ کَرٕ بہٕ اَتھ منٛز یوٗز۔ ٹماٹر منٛز گژھِ نہٕ زیادٕ مصالہٕ یُن یوٗز کَرنہٕ بِلکُل کِہیٖنۍ نہٕ۔ وۄنۍ شیرِ مےٚ یِم اَصٕل پٲٹھۍ مِکٕس کٔرِتھ، تھاوَکھ پَتہٕ 10-15 مِنٹَن خٲطرٕ ڈَکَن پٮ۪ٹھ، یوٚتام یِمَن یہِ تھوڑا رَس کَم گژھِ، یِم ٹماٹر مۄٹَن پَتہٕ پانَے۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔